شامس حظ گوٚو یہِ واقعہٕ راتھ 8 بجے حظ. 8 بجے اوس یہِ دُکان پٮ۪ٹھ یِوان گَرٕ. یُتھُے یہِ آنٛگنَس منٛز چھُ ووتمُت أمِس چھِ ٲسمٕژ اَتھَس منٛز کانٛگٕر, بیٚیہِ ٲسِس ٹھوٗل کیٚنٛہہ گَرٕ خٲطرٕ. أمِس چھُ لٔڑکہٕ دوٚپمُت کٕمَن دَیو نَفرو حظ, لایِٹ کَر موبایل حظ بنٛد, بَس نِمَن چھُ پانَس سۭتۍ حظ. تَتہِ پٮ۪ٹھ چھُنہٕ کانٛہہ اَدا پَتہ. پَتہٕ لوٚگ صُبحٲے پاے کہِ یہِ اوس بَٹپوٗر کِس أکِس زٔمیٖنَس منٛز, أمِس آو قتٕل کَرنہٕ. کالہٕ پٮ۪ٹھ دوٚپ نَفر دۄیہِ ہَمساے, دوٚپُکھ سُہ اوس نہ لٔڑکَن دۄن سِسٹَم, ژٕ نہِ لٔڑکہٕ دۄیہِ پانَس سۭتۍ کوٚتانۍ حظ, یہِ لٔج نہٕ پَیی حظ. اَسہِ دوٚپ یہِ چھُ واریاہ اَصٕل نَفر, أمِس کیاہ چھُ, سپوٹٕس مین یہِ اوس پُلیٖس کانسٹیبٕل اوس یہِ. اَسہِ أمِس کیاہ خدا چھِ, یہِ اوس واریاہ اَصٕل نَفر اوس یہِ, اور یِم تہِ أمِس لُکھ زانان چھِ تِمن چھِ پاے أمۍ سٕنٛدِس بارَس منٛز یہِ کیُتھ نَفر چھُ. اَسہِ أمِس کیاہ دٔلیٖل, أمِس حظ چھِ کانٛہہ یی واپَس یی. أمۍ اوس ووٚنمُت أکِس نَفرَس بہٕ تہِ وَتہِ پَتہٕ, مےٚ لَگہِ اوٚڑ گٲنٛٹہٕ لَگہِ اَسہِ, أسۍ یِمو واپَس حظ. نہ نہ, یہِ وٕچھ أکۍ نَفر حظ ییٚتہِ ہَمسایہِ نَفر وٕچھ, دوٚپُن لٔڑکہٕ یہِ اوس پَکان برونٛہہ برونٛہہ حظ, پَتہٕ ٲسۍ أمِس نَفر زٕ پَکان حظ, تِمَن ٲسۍ پھیٚرَن لٲگِتھ دۄن, بیٚیہِ ٲسِکھ اَتھَن چَنَن منٛز اَتھٕ زٕ. اہن حظ آ, تِم ہیٚکہِ نہٕ کٲنٛسہِ آیڈیٚنٹِفاے. نہ نہ, تِم گٔے نہٕ آیڈیٚنٹِفاے کِہیٖنۍ. دَپان تِمَن ٲسۍ یہِ تہِ چھِ آمُت وَنان, دَپان تِمَن ٲسۍ بٕتھِ کَتٮ۪ن یہِ گٲڑۍ, یہِ چھُ پَتہٕ گاڑِ بوٚنمُت. پَتہٕ چھُکھ یہِ 2-3 کِلوٗمیٖٹر دوٗر حظ نِمُت ییٚتہِ پٮ۪ٹھ, شاید 3 کِلوٗمیٖٹر دوٗر. تَتہِ چھِ اَکھ کھہک زٔمیٖن حظ, تَتہِ تٔمِس پَتہٕ کٔرمٕژ کٲم, ہٹِس گٔمٕژ درٛز کُلِس سۭتۍ, بیٚیہِ چھِ حظ گوٚو ٹارچَر کوٚرمُت حظ. أمِس چھُ ٹارچَر کوٚرمُت کیٛازِ یہِ اوس واریاہ ہیٚلدی حظ, یہِ اوس واریاہ ہیٚلدی تہٕ أمِس چھُکھ ٹارچَر کوٚرمُت. بہٕ چھُس أمِس برٛدَر حظ. سٲنۍ منٛگ چھِ یِہے, بَس اَسہِ گژھِ اِنصاف مِلُن حظ, اور یِم تہِ قصوٗروار آسن تِمن گژھِ سزا, کٔڑی سے کٔڑی سزا مِلُن. بَس أسۍ چھِ گورمینٹَس یہِ اپیٖل کران, چاہے آی جی کَشمیٖر چھِ, ڈی جی پُلیٖس چھِ, أسۍ چھِ تِمن یِہے گُزٲرِش کران کہِ اَتھ گژھِ کٔڑی سے کٔڑی گژھِ یِمن سزا مِلُن, اور یہِ گژھِ جلدی جلدی گژھِ مطلب وِد اِن 24 آوٲرٕس گژھِ أمِس اِنکوری گژھِ, پوٗچھ تَتھ گژھِ نَن کیاہ گوٚو, کیازِ گوٚو, کیازِ کہِ آز گوٚو اَسہِ سۭتۍ, صُبحَس گژھِ بیٚکِس سۭتۍ, اور یہِ چھُ روزان پَتہٕ سِلسِلہٕ جٲری حظ. اور یُتھ اَصٕل نَفر مطلب تَمام جے اینٛڈ کے زانہِ أمِس, یا کیٛازِ یہِ اوس سپوٹٕس سپوٹشِپ مطلب یہِ اوس سپوٹٕس گِنٛدان, أمِس زانہِ تَمام جے اینٛڈ کے. تۄہہِ چھُ پانہٕ تہِ وٕچھُن گژھِ فیس بُکَس أمۍ سٕنٛدۍ مطلب فوٹوگرٛاف, أمۍ سُنٛد ناو یُس واریاہ مشہوٗر اوس, فیمَس اوس, بیٚیہِ اوس کایِنٛڈ ہٲٹٕڈ, ہر أکِس اوس مَدَد یِوان, چاہے کَتھ تہِ آسہِ ہا ڈیوٗٹی. یہِ اوس آر أکِس پَرہیس پورہ دیوار اوس یہِ ڈیوٗٹی کَران, صُبحٲے اوس گژھان, شامَس اوس واپَس یِوان. واریاہ اَصٕل نَفر اوس, کانٛہہ خطا اوس نہٕ أمِس. اگر خطا چھِ اَسہِ ؤنۍ تو کیٛاہ خطا اوس, مےٚ چھُنہٕ باسان میٛانہِ حِساب. باقٕیَن تہِ پَبلِک چھِ ییٚتہِ, تِمَن ہیٚکِو تُہۍ ؤنِتھ أمِس کیٛاہ, أمِس اوسا کانٛہہ خطا, یہِ کَمہِ ٹایپُک نَفر اوس. نہ نہ, مےٚ چھُنہٕ باسان. اور أسۍ چھِ یی گورمینٹَس اپیٖل کران کہِ اَسہِ گژھِ مطلب اِنصاف مِلُن, کٔڑی سے کٔڑی گژھِ یِمن سزا دیُن یِمو یہِ کوٚرمُت چھُ. اسلام علیکُم ورحمتہ اللہ وبرکاتہ. أمِس ناو اشفاق مجیٖد حظ, یہِ اوس آی آر پی اوس کٲم کران حظ پرہیز پورہ. تیُتھ نفرا اوس نہٕ میانہِ حِساب حظ یہِ کہِ یہِ ہیٚکہِ اَسہِ گامَس منٛز ویرِفاے کٔرِتھ. بیٚیہِ اوس یہِ واریاہ کایِنٛڈلی, اوس یہِ سَپوٹ سُہ واریاہ تعلقات حظ أمِس. کالہٕ اوس اَصٕل پٲٹھۍ گِنٛدان, اَسہِ سۭتۍ اوس ہوٚتَس کھٮ۪ن, تِلہٕ مٔنٛجۍ تہِ کھٮ۪ن اَصٕل پٲٹھۍ, ٹھوٗل اوسُس گَرٕ أنمٕتۍ. پَتہٕ چھِنہٕ پَے کہِ نَفر زٕ گٔے نموٗدار آنٛگنَس منٛز حظ, تٔمۍ نیوٗ پانَس حظ. یہِ چھُنہٕ پَے کہِ یِم کٕم ٲسۍ, أمِس اَنوُن پٔرسَن حظ, مگر یہِ چھُنہٕ ہٮ۪کُن آیڈٮ۪نٹِفاے کٔرِتھ حظ یہِ کُس کینٛہہ, یہِ کُس اوس. أکِس سٕنٛدۍ برٛدَر تہِ برونٛہہ کَنہِ حظ, تیُتھ نَفر تہِ اوس نہٕ یہِ کِہیٖنۍ حظ. واریاہ اَصٕل. أسۍ چھِ وۄنۍ گورمٮ۪نٛٹَس اپیٖل کَران, ڈی جی صٲبَس اپیٖل کَران, آی جی کَشمیٖرَس اپیٖل کَران حظ, أسۍ چھِ یَژھان جَسٹِس حظ, باقٕے چھِنہٕ وَنُن حظ کِہیٖنۍ حظ. چھِ تَمام گام ہٮ۪وان وَدُن وٕنکیٚنَس, ہر کٲنٛسہِ کیٚنٛہہ آنٛکھ مےٚ نَم ہُے ہے, کیٛازِ یہِ اوس نہٕ تیُتھ اوس نہٕ یہِ نَفر تہِ کِہیٖنۍ حظ. وۄنۍ چھِ یَژھان أسۍ گورمٮ۪نٛٹَس خٲطرٕ أسۍ یَژھان أسۍ وَنُن یَژھان کہِ اَسہِ گژھِ اِنصاف مِلُن حظ, بیٚیہِ چھِ وَنُن نَس کِہیٖنۍ حظ. اوس نہٕ سُہ نَفر کیٚنٛہہ, یہِ اوس سارنٕے سۭتۍ جان کَران. أمِس کوٚرُکھ مےٚ باسان یہِ شَکَس پٮ۪ٹھ یہِ دُشمَنَن. یہِ اوس رُت, اَسہِ کوٚرُکھ تحراج یَتھ گَرَس. أسۍ کیٛاہ کَرو وۄنۍ, اَسہِ اوٚنُکھ تاوَن. اَسہِ اوس یِہوٚے یَتھ گَرَس منٛز, أمۍ سٕے پٮ۪ٹھ اوس اَسہِ گَرٕ, اوس اَسہِ أمۍ سٕے پٮ۪ٹھ چَلان. وۄنۍ پیٚیہِ پَتھَر أسۍ سٲری, وۄنۍ کیٛاہ کَرو أسۍ. بیٚیہِ کیٛاہ وَنہٕ بہٕ وۄنۍ. أسۍ حظ ووت 8 بَجہِ کالہٕ, 8 بَجہِ پٮ۪ٹھ وَدان. أسۍ حظ چھِ سٲری بٲژ وٕنیُک تام وَدان. سون چھُنہٕ کٕہٕنۍ بوزٲنی. أسۍ ترٛٲیِکھ زَرا أتی, أسۍ مٔشرٲیِکھ. اَسہِ گوٚو راتھ 8 بَجہِ پٮ۪ٹھ تحراج. یہِ اوس اَسہِ یَتھ گَرَس منٛز زیُٹھ, وۄنۍ کیٛاہ کَرو أسۍ ییٚتہِ. وۄنۍ لٲگۍ تَنَس نارا سٲرسٕے, وۄنۍ کیٛاہ کَروس. کوٚرہَس زٲنِتھ مٲنِتھ تہٕ نیوٗکھ.
یہ حظ کورک واریہ اس سۭتۍ ظلم تکیاز یہ حظ اس تیوتاہ واریہ اصل لڑکہ امس حظ آیا تت نفر زو دوپس اس ونو ز کتھ اکھ اوڑ گنٹ لگ امس امس حظ اس پنن پتہ بہس ٹھیک لڑکہ مے چھن کانہ گناہ کورمت بہس نہ کانہ خطا زیاد مگر ام حظ کور ونکینس اس پہ واریہ ظلم اس حظ مشن اتھ یہ یہ حظ امس تحقیقہ کرن یہ کتھ پٲٹھۍ گو کیاز گو کت وجہ اس پہ گو یہ نہ حظ چھن گناہ گار کہ ام حظ اس نہ کانہ گناہ کورمت یہ کتھ وجہ اس پہ کورمو یوتا بیٚیہِ حظ چھِ اَسہِ یِم یِم حظ چھِ اَسہِ ماستٕر بٲے بہٕ حظ چھَس یِمَن ماستٕر بیٚنہِ یِمَن حظ اوس گَرَس منٛز یِہوے یوت زینان یہِ حظ اوس ہر کُنہِ طرفہٕ مٲلِس کَران مَدَد اگر حظ کینٛہہ تہِ آسہِ ہے ہر کُنہِ پِترَن حظ اوس مَدَد کَران یِمَن حظ چھِ أمۍ سٕنٛدِ وَرٲے حظ چھِ أمِس حظ چھُ وٕنکیٚنَس مول تِتھ پٲٹھۍ پَتھر سُہ حظ چھُ وَنان بہٕ روزٕنۍ وۄنۍ زِندٕ أمِس حظ چھِ أکیاہ پِتٕر ییٚتہِ حظ چھِ سورُے گام وَنان أمۍ حظ چھُ سارنٕے کوٚرمُت مَدَد مگر یہِ چھُ واریاہ اَصٕل لٔڑکہٕ یِمَن حظ کانٛہہ کٲنٛسہِ چھُنہٕ حظ وَنان گَرَس لوٚگ یِمَن نار تی حظ گوٚو یِمَن أمۍ حظ کَرے وٕنیُک تام واریاہ سٮ۪ٹھاہ محنت بہٕ واتہٕ یَتھ تامَتھ مگر وٕنکیٚنَس حظ گوٚو یِمَن مطلب واریاہ بیٚیہِ حظ یِمَن حظ ییٚتہِ حظ چھُنہٕ مطلب ییٖتہن وۄپرن مَشان وۄنۍ کَتہِ حظ مَشہِ یِمَن پَننہِ یِمَن حظ کوٚرُکھ أہندِس پٮ۪ٹھ واریاہ یہِ نہ حظ مَشہِ نہٕ کٲنٛسے یِمَن حظ چھُنہٕ وۄنۍ گَرَس منٛز تیُتھ کینٛہہ حِسابٕے ییٚمہِ کِنۍ یِم مطلب تہِ ہٮ۪کَن کٔرِتھ مگر تِمو حظ سونٛچ نہٕ یہِ أسۍ کیٛاہ کَرو بے گۄناہ تہٕ بے تقصیٖر أمِس اَتھ پٮ۪ٹھ یوٗتاہ ظُلُم سُہ حظ چھُنہٕ تیُتھ لٔڑکَے بیٚیہِ حظ اوس یِمَن گَرَس منٛز توتہِ أمۍ سٕنٛدی سۭتۍ سَہَل ہُمیُک حظ ییٚمیُک اوسُس کُنہِ حظ ٲس آسان کٲم مول اوسُس سُہ اوس بٕتھِ نیران دَپان اوس نہ بٕے کَر پِترَس آسان کٲم یِہوے اوس بٕتھِ بٲیِس ٲس آسان کٲم یِہوے ٲس تہٕ بیٚنہِ ٲس آسان کٲم یِہوے ٲس مگر وٕنکیٚنَس حظ گوٚو یِمَن واریاہ یِمَن اوس کانٛہہ کٲنٛسہِ وَنان گَرَس لوٚگ یِمَن نار یِمَن حظ اوس نہٕ أمۍ سٕنٛدۍ وَرٲے کانٛہہ سَہَر بیٚیہِ أمِس سۭتۍ حظ گوٚو واریاہ یِمَن سۭتۍ حظ گوٚو یِمَن لوٗر گَرَس یِمَن پَزِ نہٕ حظ اَمیُک تحقیقات کَرُن اَدے گوٚو تہٕ گوٚو کیٛاہ یہِ کِمو نیوٗ یِمَن چھُنہٕ حظ اَمیُک تحقیقات کَرُن یِمَن حظ لوٚگ سیوٚد حظ لوٚگ یِمَن گَرَس نار أمِس وَغٲر چھی نہٕ یِمَن کانٛہہ نہ چھُکھٕے کانٛہہ یِم چھِ نافام بٲے أمِس یِہوے اوس یِمَن گَرٕ وَرتاوان پرٛٮ۪تھ کینٛہہ اوس کَران وۄنۍ کُس چھُ یِمَن بیٚنہِ تہِ سۭتۍ موسوٗم أمِس حظ پھُٹ سٲلِم مٲلِس حظ پھُٹُس حظ سیوٚد کَمبَر آز یہِ وٕچھُن حظ کال کٕم آے یِمو یہِ کٕمو نیوٗ اور أمِس حظ ٹھوٗل ٲسٕس کیلہٕ آسٕس کانٛگٕر ٲسٕس سۄ چھےٚ نیٚبرٕ کَنۍ تھٲومٕژ تہٕ یہِ ہسا نیوٗکھ حظ اَپٲری اَپٲرۍ کَتھ کَتھِ سۭتۍ تہٕ أتھۍ سۭتۍ حظ دِژ حظ یہِ پھٲنٛسۍ یہِ کیٛازِ حظ دِژٕکھ یِمَن یِمَن چھُنہٕ حظ اَمیُک تحقیٖقات کَرُن یِمَن چھُنہٕ حظ یہِ وَنُن اَتھ گوٚوہے تہٕ گوٚو کیٛاہ اَتھ یہِ کیٛازِ نیوٗکھ بےٚ گُناہ نیوٗکھ یہِ بےٚ گُناہ نیوٗکھ یہِ وَلہ